مُبارکس بوس۔ اَمہِ پتہٕ لٔگۍ عرض کرنہِ، بِأَبِي أَنْتَ يَا نَبِيَّ اللَّهِ، ژےٚ لوٚگُے حض میون مول موج قربان یا رسول اللہ صلی اللہ علیہ وسلم، لا يجمع الله عليك موتتين، اللہ تعالیٰ نہ حض کرِ نہٕ ہرگز تہِ تۄہہِ پٮ۪ٹھ زٕ موت جمع۔ یہِ چھُ تَمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ بیان کران، ییٚمہِ ساتہٕ سٲری صحابہ چھِ جذباتن اندر، فاروق اعظم چھُ جذباتن اندر، باقی صحابن ہٕنٛز چھَنہٕ کتھے۔ رۄب نہ حض کرِ نہٕ ژےٚ پٮ۪ٹھ زٕہٕنۍ تہِ زٕ موت جمع۔ یُس موت تُہنٛدِس مقدرس اللہ تعالیٰ ہن لیکھِتھ اوس تھوٚمُت، سُہ موت گوٚو تۄہہِ پٮ۪ٹھ طٲری۔ وۄنۍ یی نہٕ بیٛاکھ موت تۄہہِ پٮ۪ٹھ۔ اَمہِ پتہٕ درٛایہِ ابو بکر صدیق نٮ۪بر رضی اللہ۔ فرمووُکھ، پتھر بِہِو۔ کٕہٕنۍ صحابی چھُنہٕ پتھر بیٚہوان۔ فاروق اعظم چھُ جذباتن منٛز تقریر کران۔ ابو بکر صدیق گٔے فاروق اعظمس نزدیک، فرمووُس، اجلس یا عمر، اے عمر، پتھر بیٚہہ۔ عمر رضی اللہ تعالیٰ عنہ کوٚر بیٚہنس انکار۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ترٛوو فاروق اعظم أتی۔ یِم گٔے ممبرس پٮ۪ٹھ کھٔسِتھ اور اَمہِ پتہٕ لوگُکھ خطبہٕ دیُن، رۄب سٕنٛدۍ حمد تہٕ ثنا کٔرِتھ بیان۔ اَمہِ پتہٕ فرمووُکھ، اما بعد، فمن كان منكم يعبد محمدا صلى الله عليه وسلم فإن محمدا صلى الله عليه وسلم قد مات، ومن كان يعبد الله فإن الله حي لا يموت۔ قال الله تعالى: وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين۔ دپان ییٚلہِ یہِ خطبہٕ دیُت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، لُکھ ٲسۍ اوٚتام توجہ تھٲیِتھ فاروق اعظمس کُن، اَمہِ پتہٕ گٔے سٲری لُکھ متوجہ ابو بکر صدیق رضی اللہ عنہس کُن۔ سٲری لُکھ چھِ متوجہ ابو بکر صدیق رضی اللہ تعالیٰ عنہس کُن۔ ابو بکر صدیقن فرمونکھ، لوٗکو، یاد تھٲیِو، یُس تۄہہِ منٛز عبادت اوس کران محمد عربی سٕنٛز صلی اللہ علیہ وسلم سٕنٛز، سُہ زٲنِن کہِ محمد صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا منٛز۔ یُس تۄہہِ منٛز اللہ تعالیٰ سٕنٛز عبادت اوس کران، سُہ زٲنِن اللہ تعالیٰ چھُ حی و قیوم، تٔمِس پٮ۪ٹھ یی نہٕ موت۔ اَمہِ پتہٕ کٔرٕکھ قرآنِ مجیٖد کہِ سورۃ آل عمرانٕچ یہِ آیہِ مبارکہ تلاوت، محمد چھُ رۄب سُنٛد رسول، اَمہِ برٛونٛہہ تہِ چھُ اللہ تعالیٰ ہن رسول سوٗزمٕتۍ۔ اگر یہِ رسول طبعی موت مرِ یا شہید سپدِ، اَمیُک مطلب گوٚوا تُہۍ پھِرِو اسلام نِش واپس، تُہۍ گٔژھِو اسلام منٛز بُتھِ پھیُر۔ یُس اسلامس نِش بُتھِ پھیُر گژھِ، سُہ کرِ وۄنۍ پانس نۄقصان، دیٖنِ اسلامس گژھِ نہٕ نۄقصان۔ لُکو ترٛوو فاروق اعظم أتی۔ ابو بکر صدیقس کُن دِتُکھ توجہ۔ یہِ آیہِ کریمہ بوٗز لُکو۔ فاروق اعظم چھُ دپان، میانٮ۪ن گوشن تام تہِ وٲژ یہِ آیہِ مبارک۔ تلوار پیٚیَم اتھ منٛز ؤسۍ۔ وۄنۍ چھُ مےٚ باسان کہِ بہٕ چھُس نہٕ زٔمیٖنس پٮ۪ٹھ کھڑا روزنس قٲبِل۔ بہٕ آوُس پتھر لاینہٕ، وۄنۍ گوٚو مےٚ یقیٖن کہِ واقعی نیوٗ ییٚمہِ دُنیا تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور فاروق اعظم چھُ کران بیان کہِ اتھ موقعس پٮ۪ٹھ ابو بکر صدیق سُنٛد یہِ خطبہٕ دیُن، یہِ اوس نہٕ لۄکٕٹ کتھ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد صحابن برونٛہہ کنہِ کھڑا گٔژھِتھ یہِ خطبہٕ دیُن، یہ کوئی معمولی بات نہیں تھی۔ یہِ کٲم ہیٚکہِ ہا ابو بکرٕے کٔرِتھ، أمِس ورٲے ہیٚکہِ ہے نہٕ کٔرِتھ۔ اتھ موقعس پٮ۪ٹھ یِم خطبہٕ ارشاد فرماوُن، یہِ جسارت ہیٚکہِ ہا ابو بکر صدیقٕے کٔرِتھ۔ ابو بکر صدیقس ورٲے گژھِ ہا نہٕ یہِ جسارت بیٚیہِ کُنہِ صحابیس۔ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر رضی اللہ تعالیٰ عنہ۔ نبی اکرم گٔے بٮ۪مار صلی اللہ علیہ، واریاہن دۄہن کھوٚت تپھ، بُخار کھوٚت یوٗت زیادٕ۔ نبی علیہ الصلوۃ والسلام ٲسۍ بار بار، تِمن اوس سرِ مبارکس پٮ۪ٹھ یِوان أدٕر دٔج تھاونہٕ، اور بُخار اوس یوٗت زیادٕ، یُتھُے یہِ أدٕر دٔج ٲس سرِ مبارکس پٮ۪ٹھ تھاونہٕ یِوان، یہِ ٲس سۭتی خۄشٕک گژھان۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ ژادرِ مبارک گاہے رویس پٮ۪ٹھ تھاوان، گاہے رویہِ پٮ۪ٹھ تھوٚد تُلان۔ امہِ بُخارٕ سۭتۍ گٔے ییٖژاہ جسمٲنی کمزوری۔ نبی اکرم صلی اللہ علیہ وسلم چھِ اکہِ دۄہ بسترس اندر، عائشہ رضی اللہ عنہا چھِ لرِ بِہِتھ، اورٕ ژاو عائشہ رضی اللہ عنہا سُنٛد بوے، ابو بکر صدیق سُنٛد لڑکہٕ عبدالرحمن ابن ابی بکر ژاو اندر۔ یہِ چھُ مسواک کران۔ نبی اکرم صلی اللہ علیہ وسلمس پیٚیہِ نظر أمِس کُن۔ عائشہ رضی اللہ عنہا دِژ رویہِ مبارکس کُن نظر، عرض کوٚرُن، مسواک کٔرِوا حض؟ زُبٲنۍ مبارک ونہِ أسۍ کرو مسواک، کِہیٖنۍ اوس نہٕ قوت باقٕے۔ سرِ مبارک ہِلووُکھ، اشارٕ کوٚرُکھ، أسۍ کرو مسواک۔ عائشہ رضی اللہ عنہا انان مسواک، امہِ پتہٕ دِوان نبی اکرم صلی اللہ علیہ وسلمس۔ نبی اکرم صلی اللہ علیہ وسلمس چھنہٕ ییٖژاہ تہِ قوت آسان، یِم ہیٚکن پننیو دندانہِ مبارکو مسواکس ژاپ دِتھ۔ عائشہ کران عرض، بہٕ دِمہٕ یہِ حظ ژٲپِتھ۔ سرِ مبارک ہِلووُکھ، اشارٕ کوٚرُکھ، ژٲپِتھ دِیِو۔ عائشہ رضی اللہ عنہا دیُت مسواک تام ژٲپِتھ رسول کریم صلی اللہ علیہ۔ بخار کھوٚت، نبی اکرم صلی اللہ علیہ وسلم گٔے بٮ۪مار۔ ییٚلہِ بٮ۪مار گٔے، وۄنۍ چھُ مُسلمانن ہٕنٛدِ امامتُک مسلہٕ۔ مُسلمان چھِ نماز پرناوٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم فرمو مےٚ، حضرت عائشہ کران، اسہِ فرمووُکھ، اسہِ کٔرِو کھڑا۔ اسہِ کوٚر نبی اکرم صلی اللہ علیہ وسلم کھڑا، فرمووُکھ أکِس ٹبس منٛز، أکِس بالٹی منٛز أنِو آب۔ اسہِ اوٚن آب، رسول کریم صلی اللہ علیہ وسلم کوٚر غسل۔ ییٚلہِ غسل کوٚرُکھ، امہِ پتہٕ ہیوٚتُکھ کھڑا گژھُن۔ قوت ٲس نہٕ جسمِ مبارکس منٛز باقٕے کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلم گٔے غسل کرنہٕ پتہٕ بے ہوش۔ امہِ پتہٕ سنبھولُکھ تھوڑا وقتہٕ پتہٕ ہوش۔ فرمووُکھ، آب أنِو۔ اسہِ اوٚن آب، نبی اکرم صلی اللہ علیہ وسلم گٔے بیٚیہِ بے ہوش۔ بیٚیہِ سنبھولُکھ ہوش، بیٚیہِ گٔے کھڑا۔ امہِ پتہٕ گٔے بیٚیہِ بے ہوش۔ ییٚلہِ ترٛیٚیِمہِ پھِرِ بے ہوش گٔے مسلسل، امہِ پتہٕ فرمووُکھ، "مروا ابا بکر فلیصل بالناس۔" گٔژھِو ابو بکر صدیق رضی اللہ عنہس دِیِو حُکم، سُہ پرنایہِ لوٗکن نماز۔ یعنی میانہِ حیٲتی منٛز کھسہِ سُہ تتھ مصلحس پٮ۪ٹھ، میانہِ حیٲتی منٛز کھسہِ سُہ تتھ جایہِ پٮ۪ٹھ، یتھ جایہِ پنٕنۍ قدمِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح البخاری چھِ روایت 664 نمبر۔ عائشہ رضی اللہ عنہا کران بیان۔ امہِ پتہٕ دیُت اسہِ ابو بکر صدیق رضی اللہ عنہ، سوٗز اسہِ پیغام۔ نبی اکرم صلی اللہ علیہ وسلم چھِ ونان، تُہۍ پرنٲیِو لوٗکن نماز۔ تُہۍ پرنٲیِو لوٗکن نماز۔ اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، صحیح مسلمٕچ روایت 2387۔ امہِ پتہٕ فرموو رسول کریم صلی اللہ علیہ وسلم، اے عائشہ، گژھ پنُن مول تہٕ میون بوے اَنُن بُلٲوِتھ۔ بہٕ دِمے اکھ تحریر لیکھِتھ، حتیٰ اکتب کتابا۔ بہٕ دِمے اکھ تحریر لیکھِتھ۔ مےٚ چھُ خوف، میانہِ دُنیا منٛز نیرنہٕ پتہٕ گژھِ نہٕ لُکھ خلافتُک طمع تہٕ آرزو کرٕنۍ۔ صحیح مسلمٕچ روایت۔ عائشہ، مےٚ چھُ خوف، میانہِ دُنیا منٛز نیرنہٕ پتہٕ گژھِ نہٕ لُکھ خلافتٕکۍ تمن تہٕ آرزو کرٕنۍ۔ کانٛہہ ونن وول گوٚژھ نہٕ یہِ ونُن کہِ بہٕ چھُس خلافتُک زیادٕ حقدار۔ حتیٰ کہِ اتھ چھُ رۄب تہِ کران انکار، اتھ چھُ مسلمان تہِ کران انکار۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خلافت علاوٕ گژھن نہٕ مسلمان کٲنٛسہِ ہٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ صحیح مسلمٕچ روایت۔ یہِ چھُ ابو بکر صدیق سٕنٛدۍ فضٲیل۔ بہٕ دِمے تحریر لیکھِتھ، اے عائشہ، ابو بکر صدیق سٕنٛدِ خلافت ورٲے گژھن نہٕ لُکھ کٲنٛسہِ ہٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ یہِ اوس ابو بکر صدیق سٕنٛدِس خلیفہ برحق آسنس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم سُنٛد اکھ اشارٕ۔ یہِ چھُ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر۔ اتھ چھُ رۄب تہِ کران انکار، اتھ کرن لُکھ تہِ انکار پگاہ۔ لُکھ تہِ مانن نہٕ پگاہ، تِم گژھن صرف ابو بکر صدیق سٕنٛدِس خلافتس پٮ۪ٹھ مطمئن۔ یِتھے پٲٹھۍ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر۔ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ صُبحن فجر نماز ٲسۍ پران، پننٮ۪ن صحابن کُن ٲسۍ پھیران، کٲنٛسہِ ما وُچھمُت خواب؟ پتہٕ ٲسۍ کینٛہہ صحابہ پنٕنۍ پنٕنۍ خواب کران بیان۔ نبی اکرم صلی اللہ علیہ وسلم اوس یِمن خوابن کیٛاہ ونان؟ تعبیر۔ اور حُکم تہِ چھُ، خواب گژھِ ونُن حبیب او لبیب۔ خواب گژھِ تٔمۍ سٕے نِش بیان کرُن یُس امیُک تعبیر زانان آسہِ، یا تہِ گژھِ خواب بیان کرُن تس یُس ژےٚ ہمدرد آسہِ۔ امہِ علاوٕ گژھِ نہٕ پنُن خواب بیان کرُن کٲنٛسہِ۔ خوابس چھِ مُختٔلِف قٕسم، خوابن چھِ ترٛےٚ قٕسم۔ اکھ خواب چھُ آسان شیطٲنی، یتھ منٛز تۄہہِ خوف چھُ گژھان خوابس اندر۔ رۄب بچٲیِن، تُہۍ وٕچھِو حٲدثہٕ گژھان۔ رۄب بچٲیِن، تُہۍ وٕچھِو آبس گژھان، مکان وٕچھِو پٮ۪وان، نار وٕچھِو خوابس اندر۔ تُہۍ کھوٗژِو خوابس منٛز۔ سمجھان ٲسۍزیو کہِ یہِ خواب چھُ شیطٲنی۔ شیطان چھُ اَسہِ خوف زد یژھان کرُن۔ ژور کامہِ کٔرِو یہِ خواب وٕچھنہٕ پتہٕ۔ یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ۔ نمبر 1، یُتھُے یہِ خواب وٕچھِو، فوری طور پٔرِو اعوذ باللہ من الشیطان الرجیم۔ نمبر 2، اگر دٔچھنہِ لرِ چھُو شۄنٛگِتھ، کھوورِ لرِ پھیٖرِو۔ اگر کھوورِ لرِ چھُو شۄنٛگِتھ، دٔچھنہِ لرِ پھیٖرِو۔ ترٛیٚیِم کٲم، پننہِ کھوورِ طرفہٕ پھِرِہُن پنُن کلہٕ اور ترٛیٚیہِ لٹہِ کٔرِو مصنوعی آواز تھۄکھ ترٛاونٕچ۔ تھۄکھ چھَنہٕ ترٛاوٕنۍ۔ مصنوعی آواز چھِ ترٛیٚیہِ پھِرِ کڑٕنۍ۔ پنُن کھوورِس طرفس پننِس کلہٕ پھِرِتھ ترٛیٚیہِ لٹہِ چھِ مصنوعی آواز تھۄکھ ترٛاونٕچ کرٕنۍ۔ گٔے ترٛےٚ کامہِ۔ ژوٗرِم کٲم، یہِ خواب چھُنہٕ بیان کرُن کٲنٛسہِ۔ یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ نہٕ نیٖرِتھ زن تعبیٖر۔ نمبر 1، اعوذ باللہ من الشیطان الرجیم۔ نمبر 2، دٔچھنہِ لرِ چھُو شۄنٛگِتھ، کھوورِ لرِ پھیٖرِو۔ کھوورِ چھُو شۄنٛگِتھ، دٔچھنہِ لرِ پھیٖرِو۔ نمبر 3، کھوورِ لرِ پھِرِو پنُن کلہٕ، ترٛیٚیہِ لٹہِ کٔرِو مصنوعی تھۄکھ ترٛاونٕچ آواز۔ نمبر 4، یہِ خواب مہٕ کٔرِو کٲنٛسے بیان۔ اَسہِ چھُ ییٚتہِ بُرٕ عادت لاریومُت، أسۍ چھِ پرٛٮ۪تھ أکِس نفرس پنُن خواب بیٚہوان بیان کرنہِ۔ یعقوب علیہ السلامن ووٚن پننِس نیٚچوِس یوسف علیہ السلامس، گوٚبرا، خواب کٔرۍ زِ نہٕ بیان پننٮ۪ن باین، مُمکِن چھُ تِم کرن حسد۔ گوٚو، خواب گژھِ نہٕ کٲنٛسہِ بیان کرُن سوائے تٔمِس یُس تعبیٖر زانان آسہِ، یا تہِ تٔمِس یُس چون ہمدرد آسہِ۔ یتھ اُمتس منٛز چھِ کمٕے فرد تِم یِمن خوابہٕ کہِ تعبیٖرُک علم چھُ رۄبن دیُتمُت۔ ابن سیرینس متعلق چھُ آمُت کہِ سُہ چھُ خوابن ہُنٛد تعبیٖر اوسمُت زانان اور کتاب الرؤیا چھُ تِمن کُن منسوٗب، خوابن ہٕنٛدِ تعبیٖرٕچ کتاب۔ تِمو چھُ تتھ منٛز اکہِ خوابُک تعبیٖر لیوٚکھمُت۔ أکۍ شخصن وُچھ اکہِ دۄہ خواب، أمۍ وُچھ خوابس منٛز نار، أمۍ وُچھ دزان سورُے۔ یہِ آو ابن سیرین رحمہ اللہ سُنٛد، دوٚپُس، مےٚ حظ وُچھ خواب، خوابس منٛز وُچھ مےٚ نار، مےٚ وُچھ دزان سورُے۔ ابن سیرینن کوٚرُس ڈٮ۪کس تہٕ جبیٖنس بوسہٕ، دوٚپنس، گژھ، عن قریب چھُکھ ژٕ امیر کبیر بنن وول، ژٕ بوزکھ جلدی خوشخبری۔ یہِ چھُے تعبیٖر امہِ خوابُک۔ منٛزٕ گُزرے 4-5 رٮ۪تھ، اکھ نفر آو بیٚیہِ ابن سیرینس نِش، دوٚپُس، مےٚ حظ وُچھ خواب، خوابس منٛز وُچھ مےٚ نار، مےٚ وُچھ سورُے دزان۔ ابن سیرین رحمہ اللہن فرمووُس، اللہ تعالیٰ کٔرِن رحم چانٮ۪ن حالن پٮ۪ٹھ، ژٕ چھُے عن قریب مُصیبت پٮ۪نہٕ وول، ژٕ گژھکھ مُصیبتس منٛز گرفتار۔ یِم ابن سیرینس پنٕنۍ شاگرد ٲسۍ، یِم گٔے پریشان۔ یِمو کوٚر اُستادس سوال، ژےٚ ما حظ گوٚوُے خوابُک تعبیٖر غلط؟ ابن سیرینن ووٚننکھ، کیٛازِ؟ کینٛہہ رٮ۪تھ برٛونٛہہ آو یِہوٚے خواب کوٚر بیان أکۍ شخصن، یِہوٚے خواب ہٮ۪تھ آو اکھ شخص۔ تٔمِس کوٚروٕ تۄہہِ جبیٖنس بوسہٕ، دوٚپہوس، ژےٚ چھُے عن قریب خوشخبری میلن واجِنۍ۔ ییٚمۍ تہِ کوٚر سُے خواب بیان، أمِس ووٚنوٕ، ژےٚ چھُے مُصیبت پٮ۪نہٕ وول، خواب چھُ کُنُے، تعبیٖر کیٛازِ چھُ الگ الگ؟ ابن سیرینن ؤنۍ زبردست کتھ۔ دوٚپنکھ، خوابن منٛز چھِ واریاہ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ ییٚمہِ شخصن گۄڈٕنِکۍ پھِرِ خواب وُچھ، خوابس منٛز وُچھُن نار، ییٚمِس مےٚ ووٚن، ژےٚ چھے بشارت میلن واجِنۍ، خوشخبری میلن واجِنۍ، تٔمۍ وُچھ ونٛدس منٛز نار۔ سردی منٛز نار وُچھُن چھُ راحتُک بٲعث۔ چِلَے کلانس منٛز وُچھ کانٛہہ خواب، پتہٕ وُچھ خوابس منٛز نار۔ ونٛدس منٛز چِلَے کلانس منٛز سردی منٛز نار وُچھُن چھُ باعث راحت۔ توے ووٚن مےٚ تٔمِس، ژےٚ چھے خوشخبری میلن واجِنۍ۔ یُس شخص آز آو، أمۍ تہِ کوٚر خواب بیان، دوٚپُن، مےٚ تہِ وُچھ نار۔ أمۍ وُچھ جوٗن جُلایَس منٛز نار۔ آز چھُ گرمی منٛز نار، یہِ چھُنہٕ خٲرُک بٲعث، یہِ چھُ شرُک بٲعث أمۍ سٕنٛدِ خٲطرٕ۔ گوٚو، خوابس منٛز چھِ ییٖتۍ دقیٖق چیٖز تہِ پٮ۪وان وٕچھِنۍ، کَمہِ ساتہٕ وٕچھُن خواب، کر وٕچھُن خواب، اَتھ چھِ واریاہ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ ییٚتہِ چھِ أسۍ کٲنٛسہِ تہِ وَنان، ہَتہٕ حظ اَسہِ وٕچھ خواب، کیٛاہ سا ہاپُت، دَپٮ۪س، گژھ، ژٕ چھُکھ بختہٕ بوٚڑ بَنان، اَتھ ہسا آو کَشُن، مےٚ میلن پونٛسہٕ۔ یِم چھِنہٕ صحیح تعبیٖرات یِمن خوابن ہٕنٛدۍ۔ اَتھ چھِ بَڑٕ دقیٖق چیٖز پٮ۪وان وٕچھِنۍ۔ خواب چھِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ۔ اکھ گوٚو شیطٲنی، ژور کامہِ کٔرۍزیو، یہِ خواب گژھِ نہٕ زٕہٕنۍ پوٗرٕ۔ دوٚیِم گوٚو رحمانی، یتھ منٛز تۄہہِ خوشخبری میلہِ، یتھ منٛز بشارت میلہِ۔ اتھ خوابس پٮ۪ٹھ ٲسۍزیو اللہ تعالیٰ سُنٛد شُکر ادا کران۔ بیٚیہِ گٔے تِم خواب یِم أسۍ دۄہلہِ تہِ چھِ وٕچھان تہٕ روتلہِ تہِ چھِ وٕچھان، یتھ نہٕ کانٛہہ معنہٕے آسان چھُ۔ تِم چھِ اَسہِ پنٕنۍ خیالات آسان ذہنس منٛز تہٕ تِمے خیالات چھِ وۄتلان تہٕ بڑان نِندرِ اندر۔ تِمن خوابن چھُنہٕ کانٛہہ، تِم چھِ بے معنی خواب آسان۔ أکۍ صحابیَن وُچھ خواب، نبی اکرم صلی اللہ علیہ وسلمس کوٚرُن بیان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ژےٚ کیٛاہ وُچھُتھ خواب؟ أمۍ کوٚر عرض، مےٚ حظ وُچھ خواب، آسمان پٮ۪ٹھ اوس اکھ ترازو اکھ، ترکڑ اکھ۔ آسمان پٮ۪ٹھ اوس اکھ ترازو اکھ، ترکڑ۔ اتھ ترکڑِ منٛز آو وزن کرنہٕ تۄہہِ تہٕ ابو بکر صدیقس رضی اللہ تعالیٰ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ترکڑِ ہٕنٛدِس أکِس پوترس منٛز آیوٕ تُہۍ ترٛاونہٕ، بیٚیِس منٛز آو ابو بکر صدیق ترٛاونہٕ رضی اللہ۔ مگر اتہِ حظ لٔگۍ وزن دار تُہی۔ تمہِ پتہٕ آو ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز ترٛاونہٕ ابو بکر رضی اللہ عنہس مقابل عمر رضی اللہ عنہ۔ مگر وزن دار لوٚگ ابو بکر صدیق رضی۔ تمہِ پتہٕ آو ترکڑِ پوترس منٛز ترٛاونہٕ عثمان غنی رضی اللہ عنہ۔ مگر وزن دار لوٚگ ابو بکر صدیق رضی اللہ عنہ۔ نبی کریم صلی اللہ علیہ وسلم آو وننہٕ امہِ خوابُک ؤنِو تعبیر۔ فرمووُکھ، خلافت نبوت، نبوت کِس منہجس پٮ۪ٹھ چھِ خلافتٕچ ترتیب یِہوٚے۔ امہِ پتہٕ ییٚمِس رۄب یژھِ حکوٗمت دِنۍ تہٕ تٔمِس۔ معنی گوٚو مےٚ بعد ابو بکر صدیق خلیفہ راشد، تس بعد حضرت فاروق اعظم رضی اللہ، تس بعد سیدنا عثمان غنی ذی النورین رضی اللہ۔ روایت چھِ یہِ سنن ابی داؤدس اندر، 4635 نمبر روایت۔ فرموت، خلافت کِس منہجس پٮ۪ٹھ چھِ نبوتٕچ ترتیب یِہوٚے۔ یِم آز ابو بکر صدیق سٕنٛدِس خلافتس پٮ۪ٹھ چھِ سوال کران کھڑا، یہِ چھُ تِہنٛدِس بٕتھِس پٮ۪ٹھ تماچ۔ سنن ابی داؤدٕچ روایت۔ خلافت کِس منہجس پٮ۪ٹھ چھُ، نبوت کِس منہجس پٮ۪ٹھ چھُ خلافتٕچ ترتیب یِہوٚے۔ ابو بکر صدیق، فاروق اعظم، عثمان غنی، علی مرتضیٰ رضی اللہ تعالیٰ، رضی اللہ عنہ۔ یِہوٚے چھِ خلافتٕچ ترتیب۔ ابو بکر صدیق سٕنٛدٮ۪ن فضٲیلن اندر کۭتیاہ چیٖز کرو بیان۔ ابو بکر صدیق چھِ تیٖتۍ فضٲیل آمٕتۍ کُتبِ احادیثن اندر۔ واریاہ جمعہ گُزریو اتھ پٮ۪ٹھ، مگر ابو بکر صدیق سٕنٛدۍ فضٲیل مۄکلن نہٕ۔ اللہ تعالیٰ دِیِن پوٗرٕ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ پننِس حفظ و امانس اندر۔ اللہ تعالیٰ تھٲیِن اَسہِ تہِ پننِس حفظ و امانس اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر